خدایا، بیمارن کر شفا، سانٮ۪ن دادٮ۪ن کر دوا۔ یِم ییٚتہِ مرثی بوزن، زن مرد صغیر کبیر، سٲنۍ یِم عزیز، سانہِ یِم ماجہِ، بیٚنہِ، کورِ، حضرت زینب سُنٛد چھُے قسم، سون یہِ سَمُن کر قبوٗل، سون یہِ وَدُن کر قبوٗل۔ یا زینب، یا اُختی زینب، اکھ کٲم کٔرۍزِ۔ جناب زینب ییٚلہِ وِدا کران چھُ بٲیِس، دوٚپُس، یا زینب، اکھ کٲم کٔرۍزِ، یہِ نہٕ مےٚ نٮ۪مازِ شبس منٛز مٔشراوُن۔ یہِ بوے ٲسی پراران، ژٕ کرکھ دُعا۔ عزادارو، اَسہِ نَے کِہیٖنۍ قبوٗلٕے چھُنہٕ۔ أسۍ کران کیٛاہ چھِ؟ ٲبتہٕ تہٕ غٲبتہٕ وغٲرٕ نہٕ کِہیٖنۍ۔ کران کیٛاہ چھِ؟ حسدٕ تہٕ ہُمہِ بغضہٕ وغٲرٕ نہٕ کِہیٖنۍ، اَسہِ چھُنہٕ حٲصلٕے کینٛہہ۔ مگر امام حسین نہِ مجلسہِ ہُنٛد چھُ وَنان، حضرت زہرا کری سون اوٚش آرُن قبوٗل۔ وۄنۍ مےٚ بس چون سایہ چھُم چون آ، جان ووٚنُتھ، جان ووٚنُتھ۔ تُہۍ وٕچھِو، تُہۍ گٔژھِو نا مجبوٗر اوٚش قطرٕ دِنہٕ خٲطرٕ۔ نتہٕ مےٚ عمل کر کٔر جان۔ عزادارو، مجبوٗر۔ ژھرِوٕے اَتھو چھُس بہٕ۔ بس، بس، بس۔ بس ہا، بس۔ أتی رٔٹِو۔ ؤلِو دُعا کرو۔ کٲفی۔ ژھرِوٕے اَتھو چھُس بہٕ بس، روزِ۔ یہِ حظ کٲفی، بس، بس۔ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژورِ چھُ کٲفی۔ تۄہہِ ووتوٕ نا خوفِ خۄداے؟ وَنہٕ ہاو نہٕ کینٛہہ۔ وَنہٕ ہاو نہٕ یہِ حدیث کینٛہہ، تِکیٛازِ ییٚتہِ چھِم یہِ عزیٖز عزیٖز۔ کیٛازِ زِندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ کیٛازِ حالات چھِ تِم دۄہ کھۄتہٕ دۄہ گژھان۔ خۄدا بہتر زانان، اِنسان نیرِ گرِ، واتیا گرٕ۔ ییٚتہِ چھُ خۄدا خۄدٕے بہ حٲفِظ، کیٛازِ حالات تہِ ہیٚکن تنگ گژھٕنۍ۔ مگر سانہِ باپتھ چھِ خۄش نصیٖبی، اگر أسۍ یِتھٮ۪ن دٲیرن منٛز مرو، سعادتٕے چھےٚ۔ نتہٕ چھِنہٕ بخۄدا، نہ چھُ خۄدایَس لایق چھِ یی نہٕ أسۍ۔ وۄنۍ چھِ اَسہِ حضرت زہرا کیٛاہ تام بُلاوان بار بار، بار بار، بار بار۔ کیٛاہ تام عنایت چھِ جناب زہرا سۭتۍ اَسہِ چھِ بُلاوان۔ نتہٕ چھِنہٕ أسۍ واللہ اَتھ قٲبِل روٗدمٕتۍ کینٛہہ۔ یِمو کینٛژھو، یِمو جوانو، یِمو ووٚد اوٚتانۍ۔ مےٚ ووٚد پانہٕ کٲفی۔ جناب زینب، تُہۍ پرٛٲرِو وۄنۍ، کیٛازِ اَسہِ چھُ شاید تۄہہِ آسہِ أکِس اِمامَس وَدنَے، تٔمۍ سٕے وَدو بَس، پَتہٕ کَرو علی اکبرُن اَکھ زٕ بنٛد بَس۔ جناب زہرا چھُ ییٚمہِ دُنیا نیرُن۔ أمۍ ناد دِتھ پنٕنۍ کوٗر حضرت زینب کبریٰ۔ مگر اجازت چھُنہٕ تۄہہِ کٲنٛسے اِستاد وۄتھنَس۔ پتھر بِہِتھٕے اگر ؤدِو تہٕ کٲفی چھُ۔ جناب زینب چھےٚ دٮ۪دِ نِش بِہِتھ۔ عرض کوٚرُن، "دٮ۪دی، ژےٚ کیٛاہ چھُے وَنُن مےٚ؟" دوٚپنَس، "دٮ۪دۍ، ژےٚ بُلوتھَس بہٕ نٮ۪صفہٕ شبس۔" دوٚپنَس، "کوٗری، وٕنکٮ۪س چھِنہ سٲری شۄنٛگِتھ۔" عرض کوٚرُن، "اہن دٮ۪دی۔" دوٚپنَس، "یہِ چھِ ژےٚ تہٕ مےٚ کَتھ، یہِ کٔرمَے امانت، یہِ کَتھ حوالہٕ۔" تُہۍ چھِو نا حٲضری بۄنہٕ؟ آ۔ دوٚپنَس، "دٮ۪دۍ کیٛاہ؟" وَنان، اَمہِ مۄکھٕ چھُسو بہٕ تۄہہِ یہِ حدیث وَنان، روزِ محشرَس منٛز وۄتھن پرٛٮ۪تھ کانٛہہ أچھ وۄتھِ کٲنۍ، الا نہٕ سۄ أچھ، ییٚمۍ ووٚدمُت آسہِ زہر لد امام حسنس۔ کیٛازِ سُہ رَٹہِ، گرٛاو یِیہِ۔ وۄنۍ چھُنہٕ زیادٕ کال کینٛہہ۔ برٛاے لگاو رَس رَس، رَس رَس، رَس رَس۔ مےٚ لَگہِ 1 مِنَٹ، 1.5 مِنَٹ لَگہِ مےٚ وَننَس، کیٛازِ مےٚ چھَنہٕ، نہ چھَنہٕ تِژھ لیاقت، نہ چھَم قٲبلیت، مےٚ چھُ تھَکھ تھَکھ وَنُن۔ بہٕ ہٮ۪کہٕ نہٕ أکسٕے شاہَس منٛز ؤنِتھ۔ دوٚپنَس، کوٗرۍ، یہِ چھے امانت کَتھ، مگر یہِ تھٲیزِ یاد، چانٮ۪ن دۄن باین چھِ مدیٖنس منٛز زٕ ناو۔ مدیٖنس منٛز چھِ چانٮ۪ن دۄن باین زٕ ناو۔ درٛچھم امام حسینٕے، اگر نَے بہٕ تُہنٛدِ وَدٕ۔ دوٚپنَس، زٕ ناوَے چھِ یِمَن دۄن باین۔ دوٚپنَس، کَس کیٛاہ چھُ؟ دوٚپنَس، امام حسنَس ٲسی وَنان مدیٖنَس منٛز مدیٖنُک أمیٖر۔ دوٚیمہِ سُنٛد وَنو نہٕ بہٕ تۄہہِ حالَس کینٛہہ۔ حالَس تھاوٕ بہٕ یِتھَے پٲٹھۍ۔ تُہۍ چھِو نا سٲری ہُشارَے چھِو نا؟ عزادارو ووٚنمو آز زُو، میٛانیو بایو ووٚنمو آز زُو۔ ییٚلہِ أسۍ کانٛہہ مَران چھُ نا، کفن چھِس نا وَلان، چھِس نا؟ پَتہٕ چھِ أسۍ چھِنہٕ سُہ تھاوان پَتہٕ توبوٗدَس منٛز، چھِنا تھاوان؟ ؤنِو وۄنۍ توبوٗد کوٚت چھُ اَسہِ نیُن؟ یہِ کوٚت نیُن؟ چھُنا نیُن؟ وۄنۍ چھو ترٛےٚ امام حسینٕے۔ ییٚمِس سمجھ یِیو، پتھر بِہِتھٕے ؤتھِو۔ یوٗتاہ تۄہہِ، کیٛازِ؟ امام جعفر صادق فرماوان، سانٮ۪ن شہیٖدن ؤنِو تِتھ پٲٹھۍ، اگر کٲنٛسہِ ماجہِ کُنُے گوٚبُر روومُت آسہِ، یِتھ پٲٹھۍ سۄ ودان چھِ، تِتھے پٲٹھۍ ٲسِو سانٮ۪ن یِمن مُسافِرن ودان۔ بڑِ بڑِ ٲسِو باکھ دِوان۔ یِہوٚے گٔے ودُن، یِہوٚے گٔے عزادٲری۔ یِہوٚے چھِ عزادٲری، واللہ۔ بہٕ گوٚوُس مطمئن۔ بہٕ گژھٕ گرٕ خۄش خۄشحال۔ مےٚ ووٚنوُ نا تۄہہِ، تۄہہِ پَریو مرثی میٲنۍ عزیٖزن، میٲنۍ یِم چشمن ہٕنٛدٮ۪ن گاش، أمۍ پوٚر مرثی، مےٚ چھُنہٕ پَرنُے۔ ہے، کوٚتُے چھُو جنازٕ نِوان تُہۍ؟ ہے، نِوان کوٚتُے چھُو؟ ہے، مقبر چھُو نا نِوان؟ ترٛا درٛچھو امام حسینٕے۔ ہے، تُہُنٛد جنازٕ آو آز تام واپس، مےٚ آز تام آو نہٕ واپس کینٛہہ۔ ہے، تُہنٛدِس میتہٕ سُنٛد جنازٕ آوا واپس؟ نہ، سُہ آو نہٕ واپس کینٛہہ۔ گۄڈٕنیُک امام چھُ سُہ، سُہ غریٖب امام، ییٚمۍ سُنٛد جنازٕ واپس آو۔ سُہ گوٚو امام حسن مجتبیٰ، ییٚمۍ سُنٛد جنازٕ واپس آو، ییٚمۍ سُنٛد توبوٗد واپس آو۔ مےٚ ووٚنوُ نا تۄہہِ، مےٚ چھُ بنٛد اکھ پَرُن، یہِ زیادٕ پَرُن کینٛہہ۔ اکھ بنٛد بس۔ تۄہہِ ووٚنوُ أتی، وۄنۍ گوٚو بس کٲفی چھُ۔ پَرٕے نہٕ اَکہِ ہُرِ یِوان، واللہ نیٚچوٗ جناب علی اکبر۔ اُمید چھم تُہۍ تہِ روٗزِو نہٕ وَدنَے کینٛہہ، کیٛازِ تۄہہِ چھُو شوق کوٚرمُت علی اکبر۔ کیٛاہ؟ درٛاو جنازٕ۔ یہِ آو واپس۔ یہِ آو واپس۔ اگر مےٚ خبر کۭژاہ تہِ ملال دٲری آسہِ ہمسایس، یہِ ہمسایہِ وَنان، "ہے، میٲنِس منٛز ترٛٲیوُن"، بیٛاکھ وَنان، "میٲنِس منٛز ترٛٲیوُن"، بیٛاکھ وَنان، "میٲنِس منٛز ترٛٲیوُن"۔ مگر ییٚمِس غریٖبس چھُنہٕ کانٛہہ وَنان، "یہِ کیٛازِ آو واپس؟" أمِس مُسافِرس چھُنہٕ کانٛہہ وَنان، "یہِ کیٛازِ آو واپس؟" اگر حٲضِر چھُ، بڑِ دِیِو وَدن باقٕے وَدو۔ ییٚلہِ جنازٕ واپس آو، عزادارو، ییٚتہِ چھُ دستوٗر، دستوٗر چھُ دیٖنِ اسلامُک۔ ییٚلہِ مول مَرِ، نیٚچوٗ وٲلِوُن قبرِ منٛز تہٕ یہِ دارِ نَرِ، یہِ ساوِ کٔمِس؟ پننِس مٲلِس ساوِ قبرِ۔ ہے، ییٚتہِ چھُوا ووٚنمُت وَزُو؟ یہِ گوٚو استقبال، یہِ گوٚو استقبال۔ أمِس چھِ پنٕنۍ دَرٕ دِل دِوان نَکھ۔ یِم قہار، یِم قبر کھنن وٲلۍ، یِم تہِ والان أمِس وارٕ وارٕ، وارٕ وارٕ۔ ییٚلہِ جنازٕ امام حسنہٕ سُنٛد واپس آو، ییٚلہِ واپس آو، جناب زینبس گوٚو وَدُن کنن۔ یہِ درٛایہِ نٮ۪بر۔ ییٚلہِ نظرہ کٔرٕن، آلو کوٚرُن پننِس بٲیِس امام حسینس۔ دوٚپنس، "بایہِ، از تام چھا کٲنٛسہِ بیٚنہِ ہٕنٛدِس بٲے سُنٛد جنازٕ واپس آمُت؟ ییٚمِس غریٖب سُنٛد جنازٕ آو واپس؟" اگر مےٚ تکلیف گژھِ، ییٚمِس یوٗتاہ طاقت چھُ، سُہ ہیٚکہِ بَڑِ ؤتھِتھ۔ کیٛاہ ووٚننَس؟ "اے بٲے صٲبا، اے میٲنِس بٲے سُنٛد جنازٕ کیٛازِ آو واپس؟" دوٚپنَس، "یہِ حظ زینب، أمِس کوٚر ہا استقبال۔" دوٚپنَس، "کَمو؟" دوٚپنَس، "کینٛژھو کوٚرُس کَنیو سۭتۍ، کینٛژھو کوٚرُس کَنیو سۭتۍ۔" بس، بس، بس۔ بس، بس، بس۔ ہے، بس، برائے لگو۔ بس، بس، بس۔ بس، زور دو، زور دو، زور دو۔ جنازس منٛز کُس چھُ؟ امام حسن مجتبیٰ۔ مدینس منٛز کیٛاہ أمِس ونان؟ مدینُک علی۔ جناب زینبس ووٚنُکھ، دوٚپُن، یا زینب، ودان کیٛازِ چھَکھ؟ دوٚپنکھ، ودنا، ودُن لایق گوم نہ، گوم نہ ودُن لایق۔ ہے، مےٚ یُتھ بوے واپس آو۔ ؤنِو، تُہۍ چھِو امام حسینٕے۔ جناب زینب رچا نالہٕ مَتہِ توبوٗدس، کِنہٕ جناب زینب گژھِ نالہٕ موٚت کرُن امام حسینس؟ نالہٕ موٚت کس گژھِ یہِ کرُن؟ توبوٗدس۔ کیٛازِ توبوٗد آو واپس؟ نہ، أمۍ روٚٹ امام حسین نالہٕ مَتہِ۔ تُہۍ پرٛٲرِو، جناب زینبن روٚٹ نالہٕ مَتہِ۔ وۄنۍ وٕچھ بہٕ کس کس یی سمجھ۔ امام حسنس کیٛاہ ونان؟ مدینُک امیر۔ سوال گوٚو، یا زینب، اے جنازس منٛز چھُ امام حسن، نالہٕ موٚت چھا کران امام حسینس؟ دوٚپنکھ، مےٚ اوس نَے دٮ۪دِ ووٚنمُت، مےٚ اوس نَے دٮ۪دِ ووٚنمُت۔ دوٚپنس، کیٛاہ؟ دوٚپنکھ، مےٚ اوس نَے دٮ۪دِ ووٚنمُت، چانٮ۪ن باین چھِ زٕ ناو، امام حسن چھُ مدینُک امیر۔ دوٚپنس، بہٕ چھَس اَمہِ مۄکھٕ ودان، لوٗکو وُچھ نہٕ مدینہٕ کِس امیرس کینٛہہ، مدینہٕ کِس امیرس کینٛہہ۔ دوٚپس، یا زینب، ودان کیٛاہ چھَکھ؟ دوٚپنکھ، ودنا میٲنِس بیٚکِس بٲیِس حسینس۔ مےٚ ووٚن دٮ۪دِ، أمِس ٲسی گۄڈٕ پٮ۪ٹھَے وَنان کربلُک غریٖب۔ أمِس ٲسی وَنان کربلُک غریٖب۔ بس، بس، بس۔ کانٛہہ چشمہ چھَنہٕ یِنہٕ وول۔ کانٛہہ چشمہ چھَنہٕ یِنہٕ وول۔ ییٚلہِ جناب علی اکبر آو واپس، عرض کوٚرُن، بابا، ژےٚ وَنییَتھ مےٚ، اگر کُنہِ ساتہٕ حاجت ٲسی، مےٚ مٔنٛگۍ زِ۔ کیٛازِ؟ ژےٚ فرمووُتھ، میانہِ علی اکبر، بہٕ تھووتھ شرمندٕ۔ اے، نیٚچوٗ چھُ منٛگان مٲلِس کینٛہہ، مگر ژےٚ نا موٚنگُتھ نہٕ مےٚ 18 وُہُر گٔژھِتھ تہِ کِہیٖنۍ۔ ییٚلہِ علی اکبر اورٕ واپس آو، دوٚپنس، بابا، بہٕ زن منٛگہٕ۔ دوٚپنس، وَن گوٚبرٕ، کیٛاہ گژھی؟ اُمید چھم سیٖنہٕ وٲتۍ بس۔ ودنا کٔرِو۔ عرض کوٚرُن، بابا، العطش قد قتلنی۔ اے بابا، بہٕ مورُس تریشہِ دٲرِتھ۔ اے بابا، بہٕ مورُس تریشہِ دٲرِتھ۔ اے بابا، تریشہِ دٲرِتھ ہسا کوٚڑُم جگر۔ سبحان اللہ۔ ییٚلہِ جناب علی اکبرن لر ترٛٲو، امام حسین درٛاو علی اکبرس ژھانٛڈنہِ۔ بڑِ پوٚرُن شعر۔ دوٚپُن، یا کوکبا ما کان اکثر عمرہ وکذا تکون کواکب الاساری۔ ہتا میانہِ کھسوٕنہِ تارک علی اکبر، ہتا میانہِ کھسوٕنہِ تارک علی اکبر، ہتا کوٗتاہ جلدی لوسُکھ ژٕ۔ اے، مےٚ نا ٲس نہٕ اُمید ژٕ لوسکھ یُتھُے۔ جناب علی اکبرس یِہوٚے صدا دِوان۔ ووٚدنہٕ سُہ ہو میانہِ۔ جناب زینب فرماوان، دپان، مےٚ وُچھ پنُن بوے علی اکبرس شاندٕ کھۄر پھیران۔ مرثی کرٕنۍ کٔرِن انشاءاللہ قبوٗل۔ تُہُنٛد شب کٔرِن قبوٗل۔ تُہنٛدٮ۪ن تمامن مُشکِلاتن کٔرِن آسان۔ تُہُنٛد جمیع حوائج کٔرِن روا۔ یِم سٲنۍ نٔے نٔے نوجوان مرثی ہیٚچھان پران، خدایا قسم چھِ علی اکبرُن، یِم کرُن اتھ مقصدس منٛز کامیاب۔ یِہنٛدٮ۪ن مالٮ۪ن، میٲنِس مٲلِس سان تھاو پرٛٮ۪تھ کٲنٛسہِ اولاد منٛز سایہِ بہار۔ یِمو یتھ محرمس سفرس عزادٲری کٔر، یِمو ذاکرو مرثی پرِ، یِمو وٲعظو واز پرِ، کٲنٛسہِ پرِ نوانِس نہٕ کٲنٛسہِ پرِ، وٲنۍ أمِس پٲٹھۍ کوٚر، سارنٕے ہُنٛد کر قبوٗل۔ یہِ سٲنۍ عزادٲری تہِ کٔرۍ زِ قبوٗل۔ یِمو بٮ۪مار دارو التماس دعا۔ قسم چھِ علی اکبر نہِ شفٲعتی ہُنٛد، خدایا سارنٕے بٮ۪مارن کر شفا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف کرمُک دعا۔ پتھر بِہِو خدایا۔ پتھر بِہِو۔ حٲج مالکیو، مےٚ نہ چھُنہٕ امام حسین امہِ ہُرِ یِوان ضروٗرتھٕے۔ تۄہہِ ووتوا کم؟ تۄہہِ کٔرا کم عزادٲری؟ تۄہہِ کٔرنو حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ پتہٕ اتھ حسینیتس پٮ۪ٹھ تھٲیِو قٲیِم دٲیِم۔ بس۔ تَلہ تُہۍ رٔٹِو سُہ ڈلٕکۍ پٲٹھۍ رٔٹِو دوٚگ۔ رٔٹِو دوٚگ، بہٕ وَنہٕ اکھ مِصرٕ بس۔ کیٛازِ؟ تَتھ چھُ وجہ۔ ییٚلہِ کانٛہہ گرٕ چھُنہ خٲلی گژھان، مےٚ کوٚر تۄہہِ تام عرض، تۄہہِ چھُو نہٕ وَنُن۔ کیٛازِ تۄہہِ اوسوٕ اثر، تۄہہِ پھیوٗروٕ مےٚ۔ جناب زینب فرماوان، مےٚ وُچھ امام حسین علی اکبرس شاندٕ کھۄر پھیران۔ مےٚ کوٚرمَس سوال، بٲے صٲبا، ژٕ کیٛاہ کران؟ عزادارو، امام حسین چھُس فرماوان، زینب، بہٕ چھُس وُچھان، میٲنۍ اکبرن کوٗتاہ واش کوٚر۔ أمۍ کۭژاہ جاے۔ وَنٮ۪س نا۔ یہِ وَنٮ۪س نا، ووٚن بہٕ وَنہٕ۔ یہِ وَنہِ نا امام حسین۔ بس۔ جزاک اللہ۔ جزا دِنو جناب اللہ۔ بس، بس۔ وۄنۍ نا، وۄنۍ نا۔ وۄنۍ نا علی اکبر، بس۔ یِہوٚے گرٕ ییٚلہِ خٲلی گژھِ، اَتہِ نہ آسہِ عباسس ہیوٗ دِلاور، نہ آسہِ علی اکبر۔ بس۔ جناب زینب چھُ گراو کران۔ کرِ نا؟ اَسہِ چھُ ییٚتہِ دستوٗر۔ لۄکُٹ چھُ گژھان لۄکٹِس نِش، بوٚڑ چھُ گژھان بٔڑِس نِش۔ مگر ییٚلہِ جناب زینبس بٲے مانِس تمام گوٚو، بیٖٹھ خیمہٕ تھمبہٕ نیٚبرٕ کنہِ۔ اکھ گراو کٔرٕن واوس، بیٛاکھ گراو کٔرٕن شیرِ خۄدایس۔ رٔٹِو تُہۍ دوٚگ، بہٕ وَنہٕ کیٛاہ ووٚن جناب۔ رٔٹِو دوٚگ۔ دوٚپنَس، واو، ژٕ اگر نجف گژھکھ، تَتہِ دٔپۍ زِ بابس، وَلہٕ زینب درٛایہِ مُلہٕ۔ اے واو، ژےٚ اگر گُزر لٔگی فرات کُن، تَتہِ ؤنۍ زِ بٲیِس میٲنِس عباسس، زینب گٔیے بے ژادر۔ تٔمِس روٗدُے نہٕ کِہیٖنۍ۔ اے واوٕ، اگر ژٕ درٛاکھ کربلٲیی مٔنٛزۍ، تَتہِ ؤنۍ زِ علی اکبرس پوٚپ سورُے۔ وۄنۍ روٗدُے نہٕ وۄنۍ گاش واش تہِ۔ یِم تہِ صدا دِتۍ، یِم تہِ جناب زینب۔ اَمہِ پتہٕ کٔرٕن اکھ گراو مرگس۔ کیٛاہ کوٚر مرگس جناب زینبن گراو؟ وارٕ وارٕ بہٕ وَنہٕ اَکہِ دۄیہِ لَٹہِ گۄڈٕ، یوٚتام تۄہہِ یاد گژھِ۔ ژےٚ کوٚرتھم ڈاس گرس ماجِنۍ مرد، واے مرگو، کوٚرتھم ڈاس گرس ماجِنۍ مرد، واے مرگو، کوٚرتھم ڈاس گرس۔